وۄنۍ سوالُک جواب کیاہ اگر ژےٚ بہٕ صُبحس دَپے ژٕ بیٚہکھا گَرِ کِنہٕ سکوٗل گژھِ ژٕ کیٛاہ وَنکھ سکوٗل سکوٗل کیٛازِ گژھان چھُکھ ژٕ چوٗنٛکہِ تَتہِ چھُ مال وۄپَر نان ہیٚچھُن چھُ نہ کیٛاہ اگر پَگہٕے بَنیم پَتہٕ ماسٹر کُس بَنہِ ماسٹر أسۍ سُہ بَنہِ کھو ماسٹر کِنہٕ ماسٹر بَنہِ ماسٹر ماسٹر بوٚن ماسٹر تٔمۍ پوٚر تہِ بَنیو سُہ ماسٹر ییٚلہِ بہٕ پَرٕ تہِ بہٕ بَنہٕ نہ ماسٹر سُہ کٕم پَرنایکھ پَتہٕ شُرۍ کٕم شُرۍ شُرۍ یِم آسان یِتھ پٲٹھۍ بہٕ چھُس لاس شُر کیٛاہ آو شاگِرد پَتہٕ کُس شُر آسہِ تَمہِ دۄہ ژٕ پَرنایَن ژٕ کٕم سُنٛد شُر پَرنایَن زیادٕ سٲری مطلب خاص یِتھ پٲٹھۍ مطلب ژٕ کُہُنٛد شُر پَرنایَن سَر یُس اَصٕل آسہِ پَران اَصٕل کُس چھُ ژےٚ باسان تِم آیہِ نہٕ دُنیاہَس منٛز کیٚنٛہہ ژٕ وَن تہٕ مےٚ اگر ژٕ وٕنکٮ۪ن دَپو کہِ شُر وٕنکٮ۪ن کُس شُر پَرنایَن ژٕ اگر ژٕ وٕنکٮ۪ن دَپو کانٛہہ شُر پَتہٕ ژٕ کُس پَرنایَن ژےٚ کۄس کِتاب چھِ گژھان سَہل پَرناوُن ژےٚ کۄس کِتاب چھِ سَہل گژھان مطلب پَرناوُن یۄس ژےٚ یاد اُردو اُردو چھُم گژھان مگر پاس کَرکھ نہٕ سُہ ژٕ کینٛہہ سُہ گژھِ یَپورٕے اُردو گژھِ نہٕ اَپور کینٛہہ سُہ گژھِ یَپورٕے انگریٖزی مطلب یِہوے اِنگلِش چھُ مےٚ یادٕے آسان مےٚ چھُ باسان ساینَس بیٚیہِ چھُ باسان سُہ ہُہ تہِ ساینَس تہِ أمِس پَرناوان بیٛاکھ چھُنہ سُہ کیٛاہ تھام میتھ تَتھ منٛز کیٛاہ چھُکھ سُہ وَنان میتھَس متعلق سُہ کَرناوُن کِتابٕے بنٛد اگر ژٕ وَنکھ سُہ میتھ پَرٕوٕے نہٕ پَتہٕ سُہ کَرو بنٛد دَپوکھ سُہ کَڑون جولنہٕ منٛز نٮ۪برٕے سُہ میتھ ییٚلہِ ژٕ وَنکھ اگر ژےٚ سَخ چھُے باسان ہُم ترٛےٚ کَڑناوان نٮ۪برٕے اَسہِ کیٛاہ تیٖژاہ چھِ کِتاب تِرایِم تہِ اَسہِ چھِ دَہ کِتاب دَہ تَتھ کوٗتاہ وَزَن آسہِ چٲنِس کِتاب بیگَس اَدٕ کِہیٖنۍ نہ ییٚلہِ دَہ کِتاب چھِ اَسہِ یُن آسمانَس کُن دَکوس سکوٗل اچھا ژےٚ اوسُکھ دوٚپمُت ٲدۍ کیٛاہ تھام میٛانہِ پاپہٕ گِفٹ سُہ کیٛاہ گِفٹ اَنہِ ژےٚ دوٚپمَس سُہ گوٚو کیٛاہ تھام گِفٹ ژھانٛڈ ژےٚ کِتھ راتھ ووٚنُتھ تۄہہِ راتھ راتھ نہ نہ غلطی کٔر یُس اَپُز چھُنہ وَنان تٔمِس ترٛاوان سیٚودُے جہنمَس وَن وۄنۍ کیٛاہ یہِ جوک کیٛاہ کیٛاہ ؤنی ژےٚ کیٛاہ چھُے اَصلی گِفٹ باسان یہِ ژےٚ راتھ کِس ویٖڈیوَس منٛز ووٚنُتھ سُے وَن ژٕ راتھ بٔڑی مٔمی اوٚنُتھ ژےٚ دوٚپُتھ ژےٚ تٔمۍ دوٚپُے پاپ کوٚت گوٚو چلاوٕنۍ